بھائی ایمانو، پانہٕ ؤنۍ چھو کٔرمٕژ کمٹمنٹ، پانہٕ ؤنۍ چھُ کوٚرمُت وعدٕ۔ ییٚمہِ ساتہٕ دامن ہٮ۪تھ چھِو گٔمٕتۍ، ییٚمہِ ساتہٕ پانہٕ ؤنۍ رشتہٕ چھُ جوٗڑمُت، امہِ ساتہٕ چھِو کران پانہٕ ؤنۍ قول و قرار۔ بس مےٚ چھُ کوٗر ضروٗرت، نہ حظ مےٚ چھُنہٕ داج ضروٗرت، مےٚ چھُنہٕ دہیج ضروٗرت، مےٚ چھُنہٕ فلٲنۍ چیٖز ضروٗرت۔ پتہٕ ییٚلہِ رٮ۪تھ کھنٛڈ گُزران، پتہٕ کیٛاہ چھُ کٔشیٖرِ منٛز بنان؟ اللہ تعالیٰ چھُ بہتر۔ مایکن پٮ۪ٹھ چھِ نکاح پران، مسجدن منٛز چھِ نکاح پران، ٹینٹن منٛز چھِ نکاح پران، بڑٮ۪ن بڑٮ۪ن عٲلمن چھِ انان۔ امہِ ساتہٕ چھِ ہاوان دیٖندٲری، کہو کپا چمو کھٔزرن پٮ۪ٹھ۔ پتہٕ ییٚلہِ رٮ۪تھ کھنٛڈ گُزران، پتہٕ چھُ مارلی أمِس ٹارچر، پتہٕ چھُ فزیکلی ٹارچر، پتہٕ چھُ سوشلی ٹارچر، پتہٕ چھُ اکنامکلی ٹارچر، پتہٕ چھُ أمِس فزیکلی ٹارچر۔ نتیٖجہٕ چھُ نیران کہِ از چھِ وِدن نو ٹایم کٔشیٖرِ اندر نکاح بریک گژھان۔ پرٛٮ۪تھ 100 نکاح منٛز چھِ 6 رٮ۪تن منٛز، 4 رٮ۪تن منٛز، 5 رٮ۪تن منٛز، 7 رٮ۪تن منٛز 30 نکاح بریک گژھان۔ 6 رٮ۪تھ تہِ چھِنہٕ نکاحس نیران۔ وجہ؟ اَسہِ چھُ آسان کوٚرمُت مالس سۭتۍ نکاح، لالچہِ وول نکاح۔ اَسہِ چھُنہٕ آسان کوٚرمُت دیٖندٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ نکاح۔ یُس دیٖندٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ آسہِ، تتہِ گژھِ نہٕ یِمن ماینر چیٖزن پٮ۪ٹھ پتہٕ اختلاف۔ گژھِ اختلاف؟ ریش کوٗتاہ زیوٗٹھ چھُ مےٚ، تۄہہِ تہِ چھُ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، اگر ہنگ منگ کانٛہہ رشتس ٹھیس واتنایہِ، ہنگ منگ، لا يدخل الجنة قاطع۔ ادٕ چھُس ریش، ادٕ چھُ اہل حدیث حنفی ونان پانس، ادٕ چھُ برونٛٹھمِس صفس نماز پران، ادٕ چھُ متوٲلۍ، ادٕ چھُ پننہِ سوسایٹی ہُنٛد آنریبل۔ اگر رشتہٕ ہنگ منگ ژوٚٹُن، کتھ پٮ۪ٹھ چھُ رشتہٕ ژٹنہٕ یِوان؟ اوترٕ اوس ظہوٗر صٲب ونان، ظہوٗر احمد مدنی شاہ، اللہ تعالیٰ کٔرنس رٲچھ تۄہہِ سان، سارنٕے علماہن سان، سارنٕے زِٹھٮ۪ن سان، سارنٕے کٲنٛسن سان۔ دوٚپُن، کٔشیٖرِ منٛز گوٚو طلاق، آز چھِنہ کیٛاہ تام یِتھ پٲٹھۍ تھاوان تٔکی۔ دوٚپُن، أمِس توٚگ نہٕ کورِ تھاوُن، أمۍ تھوٚو سیوٚدُے یِتھ پٲٹھۍ۔ یہِ چھُ بنیومُت بہانہٕ، ژےٚ کیٛازِ توٚگُے نہٕ یِتھ پٲٹھۍ تھاوُن؟ تُہۍ وٕچھِو حالت کتٮ۪نس چھِ۔ بہانہٕ بنیو تٔکی، کیٛازِ تھوٚوُتھ نہٕ ژےٚ ماڈٲرٕن سٹایلس منٛز؟ ژےٚ کیٛازِ تھوٚوُتھ یہِ پرٛانہِ اندازٕ؟ یہِ بنیو بہانہٕ تہٕ نکاحس کیٛاہ گوٚو؟ نکاحس گوٚو طلاق۔ الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة. وقال عليه الصلاة والسلام: تنكح المرأة لأربع: لمالها ولجمالها ولحسبها ولدينها، فاظفر بذات الدين تربت يداك، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. گر تو می‌خواهی مسلمان زیستن، گر تو می‌خواهی مسلمان زیستن، نیست ممکن جز بہ قرآن زیستن۔ وہ تھے زمانے میں معزز مسلمان ہو کر، اور تم خوار ہوئے تارکِ قرآن ہو کر۔ اللہ بدرگ برتر سٕنٛدِس ذاتِ اقدسس تہٕ وحدتس ٲسِن تمام قٕسمٕکۍ حمد و ثنا، حمد و تعریف تہٕ شکر و صفات، درود و سلام ٲسِن بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد نماز عصر چھِ أسۍ جامع اہل حدیث باغوان پورہ نور باغس اندر أکِس مجلس نکاحس منٛز وٕنکیٚنس جمع۔ اللہ تعالیٰ ہس منٛگو أسۍ ابتداہس اندرٕے، رب کٔرِن عالمہٕ چٮ۪ن کورٮ۪ن سان ییٚمِس سانہِ کورِ تہِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا، تہٕ عالمہٕ کٮ۪ن گُلن سان کٔرِن ییٚمِس سٲنِس گوٚبرس تہِ رٲچھ تہٕ حفاظت۔ آمین۔ واریاہ وقت گُزرنہٕ بعد گوٚو ییٚمہِ مسجد شریف کٮ۪ن مصلینن سۭتۍ، بِہہِ خواہن سۭتۍ، خیر خواہن سۭتۍ، ساتھین سۭتۍ شرف ملاقات یتھ مسجد شریفس اندر۔ گرچہ یہِ مجلس نکاح چھِ، مگر یہِ ملاقات، یہِ تہِ چھُ اکھ اللہ تعالیٰ سُنٛد احسان۔ انسٲنی زندگی اندر چھُ ٹارگیٹ آسان، مےٚ گوٚژھ اللہ تعالیٰ مغفرت کرُن۔ یہِ چھُ ساروی کھۄتہٕ اللہ تعالیٰ سٕنٛز بٔڑ دولت تہٕ سرمایہِ، ییٚلہِ اللہ تعالیٰ پننہِ مغفرتہٕ سۭتۍ نوازِ۔ تۄہہِ سارنٕے آسہِ معلوٗم، بہٕ پاوٕ یاد، اکہِ دۄہ کوٚر سانہِ ماجہِ عائشہ رضی اللہ تعالیٰ عنہن عرض، دوٚپُن، عربہٕ کِس معاشرس اندر چھُ گُزریومُت اکھ شخص اکھ، ییٚمِس ناو اوس عبداللہ، مشہوٗر اوس یہِ ابن جدعان سٕنٛدِ ناوٕ۔ امام مسلمن چھُ یہِ کتاب الایمانس منٛز اوٚنمُت۔ یہِ گُزریو، مگر أمۍ سٕنٛز کینٛہہ خصوٗصیات تہٕ امتیازیات، یِم روزٕ ضرب المثل، یِم روزٕ زُبان زدِ عام۔ أمۍ سُنٛد کینٛہہ تذکرٕ کوٚر سانہِ ماجہِ نبی رحمت صلی اللہ علیہ وسلم نِش۔ دوٚپُن، یُس یہِ عبداللہ ناوُک انسان چھُ گُزریومُت، ییٚمِس ابن جدعان چھُ معروف، کان یصل الرحم و یطعم المسکین۔ یہِ ابن جدعان اوس صلہ رحمی کران، بیٚیہِ اوس یہِ مسکیٖنن کھیاوان۔ یِم کۭژاہ بجہِ کامہِ چھِ، واریاہ بجہِ کامہِ۔ چونکہ مجلس نکاح چھِ صلہ رحمی ہُنٛد یی تذکرٕ انشاءاللہ۔ بیٚیہِ اوس یہِ مسکیٖنن کھیاوان۔ تاریخ چھِ ونان أمۍ سٕنٛز دیٖگچہِ، لیٚج یتھ أسۍ ونان چھِ، لیٚجہِ وٲر، یہِ ٲس تیٖژاہ بٔڑ، اتھ ٲس پٮ۪وان ہیٚڑ لاگٕنۍ، ییٚلہِ امہِ منٛز نعمت ٲس کرنہٕ یِوان۔ یہِ اوس أمۍ تھوٚومُت فریلی امہِ خٲطرٕ کہِ یِم تہِ ڈِزٔرو ون چھِ، ڈِپینڈنٹ ون چھِ، تِم کھیٲیہُکھ۔ ماجہِ ووٚن، "هل ذاک نافعہ؟" أمِس یہِ عمل کرن وٲلِس میلہِ یِمن کامٮ۪ن ہُنٛد کینٛہہ نفع؟ رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، "قال لا"، أمِس میلہِ نہٕ کٕہٕنۍ یِمن چیٖزن ہُنٛد نفع۔ کامہِ چھِ واریاہ عظیٖم، مگر رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، أمِس میلہِ نہٕ یِمن عملن ہُنٛد کٕہٕنۍ تہِ نفع۔ حیرانگی گٔے نا؟ رسول اللہ صلی اللہ علیہ وسلم دیُت جواب، فرمووُکھ، "انہ لم یکل یوما"، أمۍ صاحبن چھُنہٕ زندگی منٛز اکہِ دۄہ تہِ اللہ تعالیٰ ہس موٚنگمُت، "رب اغفر لی خطیئتی الی یوم الدین"۔ أمۍ چھُنہٕ اکہِ دۄہ تہِ اللہ تعالیٰ ہس مغفرت موٚنگمُت، لہذا أمِس دِنہٕ نہٕ یِم کامہِ اجر۔ کتھ چھےٚ فکرِ تران؟ اوے اوس فرماوان رسول اللہ صلی اللہ علیہ وسلم، فرماوان اوس، دلس چھو کھے لگان، دل چھُ مختلف معاملاتن ہُنٛد شکار گژھان۔ اتھ چھِ وننٕے اوے عربی پٲٹھۍ قلب، قاف لام تہٕ با۔ قلب گوٚو ییٚمِچ سچویشن، ییٚمِچ کیفیت ہمیشہِ روزِ نہٕ ہِشی، یتھ الٹ پلٹ چھُ گژھان، یُس بدلان چھُ۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، اگر یہِ دل چھُ تۄہہِ ڈنجہِ تھاوُن، تیٚلہِ چھُس بہٕ، انی سأستغفر بہٕ پیغمبر صلی اللہ علیہ وسلم چھُس مغفرت منگان، فی الیوم 70 مرۃ، 70 لٹہِ چھُ دۄہس مغفرت منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کُس چھُ؟ پیغمبر صلی اللہ علیہ وسلم۔ اسہِ کۭتہِ لٹہِ پزِ منگُن؟ أسۍ اگر پرٛٮ۪تھ کُنہِ شاہس پٮ۪ٹھ منگو، رب اغفر لی، رب اغفر لی، استغفر اللہ، استغفر اللہ، استغفر اللہ، توتہِ چھِنہٕ أسۍ پننِس پانس منٛز اطمینان لبن وٲلۍ، تیٖژاہ چھِ اَسہِ خٲمی۔ مگر فرمووُکھ، ییٚلہِ ملاقات چھِ کران زٕ بٲے، زٕ بٲے ییٚلہِ ملاقات چھِ کران، ابن ماجہ چھُ کھولٕنۍ، راوی چھُ عمران بن حصین رضی اللہ تعالیٰ عنہ۔ فرمان، ما من مسلمین یلتقیان فیتصافحان۔ نور باغٕکۍ زٕ مسلمان، شاہیٖن مالٕکۍ زٕ مسلمان، شُنٛگٕلۍ پورِکۍ زٕ مسلمان، اسلام آبادٕکۍ زٕ مسلمان یا کُنہِ تہِ علاقٕکۍ، یِم چھِ پانہٕ ؤنۍ گژھان ملاقات کران۔ مسلمان ییٚلہِ ملاقات چھُ کران، سُہ کیٛاہ چھُ کران؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دۄیو مسلمانو کوٚر پانہٕ ؤنۍ ملاقات، یِمو کٔر سلام، مگر یہِ سلام چھُ مکمل گژھان فیتصافحان، یِم چھِ کران امہِ پتہٕ مصافحہ، رلے یِم پانہٕ ؤنۍ، سلام کوٚرُکھ، مصافحہ کوٚرُکھ، امہِ پتہٕ غفر لہما قبل ان یفترقا۔ یِم چھِ آسان وُنہِ جُدا گژھنَے تہٕ یِہنٛدٮ۪ن گۄناہن چھُ مغفرت کران پروردگار۔ وُنہِ چھُ آسان اَتھٕ یِمن واپس نِنَے۔ یِم یِمن اوٚتتھ تامَتھ صغیٖرہ گۄناہ چھِ آسان، تِمن چھُکھ مغفرت کران ذاتِ پاکِ حضرتِ اللہ۔ اللہ تعالیٰ ہن دیُت آز ملاقات تہِ، نمبر 1۔ نمبر 2، مجلس نکاح۔ 28 مقاماتن اندر چھُ قرآن مجیدس منٛز نکاحُک تذکرٕ۔ کٔژن جاین؟ 28 جاین۔ یہِ چھِ سۄ اکھ عمل اکھ، یتھ متعلق ربن کوٚر بیان۔ سورہ نور کہِ حوالہٕ فرمووُکھ، وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ۔ مسلمانو، یِم تۄہہِ منٛز چھِو بے نکاح، تِم کٔرۍزیو نکاح۔ مسلمانو، یِم تۄہہِ منٛز چھِو بے نکاح، تِم کٔرۍزیو نکاح۔ لفظ ایامہ یُس زن چھُ، اتھ چھِ مفسر کران بیان، یہِ چھُ کٔرمٕتٮ۪ن متعلق تہِ تہٕ انہرٮ۪ن متعلق تہِ۔ اگر کٔرمٕتِس تہِ کُنہِ وجہ آسہِ نکاح گوٚمُت بریک، تٔمِس تہِ چھُ حُکم، نکاح ہسا کٔرۍزیو۔ یِم وۄنۍ انہرۍ آسن، تِمن چھُ بدرجہ اولیٰ، تُہۍ ہسا کٔرۍزیو نکاح۔ اکھ گٔے یِم آزاد مرد تہٕ آزاد زنہِ، بیٛاکھ گوٚو والصالحین من عبادکم و امائکم، یِم تُہۍ گرن منٛز چھِو صالح غلام تہٕ لونڈی، تِمن تہِ کٔرۍزیو نکاح۔ اگر تِمن تہِ اوس جسم تقاضہٕ کران نکاحُک، تِمن تہِ کٔرۍزیو، کیازِ نکاح چھُ بعد فرض سپدان۔ عام حالتن منٛز چھُ یہِ سُنت، کینٛژن موقعن پٮ۪ٹھ چھُ نکاح سپدان حرام۔ علماء چھِ پتہٕ پانے سمجھاوان۔ فرض چھُ یہِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ لڑکس تہٕ لڑکی باسہِ، بہٕ ہٮ۪کہٕ نہٕ ضبطِ نفس حٲصِل کٔرِتھ، بہٕ روزٕ نہٕ انڈر کنٹرول، بہٕ گژھٕ ڈائریکٹلی اور انڈائریکٹلی گۄناہ گار۔ At that time it is compulsory، تمہِ ساتہٕ چھُ یہِ فرض۔ اگر نہٕ مٲلۍ سرپرستو بالغ گژھنہٕ پتہٕ پننٮ۪ن بچن ہٕنٛدِ نکاحُک انتظام کوٚر، تِم چھِ لبن، سٲنِس بچس چھِ سختی سان یہِ پیاس لٔجمٕژ، مگر یِم چھِنہٕ گژھان ٹس سے مس، سیریس چھِنہٕ گژھان أسۍ کینٛہہ پننٮ۪ن بچن تہٕ بچین متعلق۔ اگر ایزی نیوٗ یہِ مٲلۍ، یہِ بچہِ یا بچی گٔے، اللہ بچٲوِن، ڈائریکٹلی اور انڈائریکٹلی گۄناہ گار۔ ییٖتیٛاہ یِم چھِ رۄبس نِش مُجرِم، تیٖتیٛاہ چھِ سرپرست تہِ مُجرِم، یِمو نہٕ بالغ گژھنہٕ پتہٕ پننٮ۪ن بچن تہٕ بچین ہٕنٛدِ نکاحُک انتظام کوٚر۔ ہے، آزاد مرد تہِ کٔرۍزیو، آزاد زنہِ تہِ کٔرۍزیو نکاح۔ یِم تُہۍ صالح غلام چھِو، تِمن تہِ کٔرۍزیو نکاح۔ یِم لونڈی چھِو، یِمن تہِ کٔرۍزیو نکاح۔ امہِ سۭتۍ کیٛاہ دی رۄب؟ ان یکونوا فقراء یغنہم اللہ من فضلہ۔ اگر نکاح برونٛہہ تُہۍ ٲسِو غریٖب، نکاح کرنہٕ سۭتۍ بنایوٕ امیر پروردگار۔ یہِ چھُ قرآن۔ نکاح کرنہٕ سۭتۍ کَرِوٕ غربت دوٗر تہٕ امیری کَرِوٕ عطا ذاتِ پاکہِ حضرت اللہ۔ واللہ واسع علیم۔ اللہ تعالیٰ چھُ وسعت تھاوان، رۄب چھُ زانان۔ لہذا أنۍزیو نہٕ یہِ ایکسکیوز کینٛہہ، میون بچہِ چھُ وُنہِ ان ایمپلاے، میون بچہِ چھُ وُنہِ کُنہِ جایہِ ایڈجسٹ گژھنَے۔ نہ، یُتھُے بلوغت گژھِ بچن تہٕ بچین، یِمن کٔرۍزیو نکاح۔ کِتھ پٲٹھۍ کٔرِو نکاح؟ تی چھُ خطبہ نکاح۔ خطبہ نکاح چھُ آسان حٮ۪س۔ کِتھ پٲٹھۍ سا کٔرِو؟ رۄب چھُ فرماوان، دۄشوے چھُ مُسلمان، کورِ مٲلۍ تہِ تہٕ گوٚبرٕ مٲلۍ تہِ۔ No doubt کہِ you have different school of thought۔ کانٛہہ ہیٚکہِ حنفی ٲسِتھ، کانٛہہ ہیٚکہِ اہل حدیث ٲسِتھ، کانٛہہ ہیٚکہِ بیٚیہِ کانٛہہ مکتبہ فکر تھاوَن وول ٲسِتھ۔ مُسلمانٕے چھِنہ سٲری؟ ییٚلہِ أسۍ مُسلمان چھِ، مُسلمان چھُ رۄب دَپان، کِتھ پٲٹھۍ کَرٮ۪کھ؟ اتقوا اللہ حق تقاتہ۔ اَمہِ ساتہٕ کھوٗژۍ زِ پننِس رۄبَس، غلط کٔرۍ زِ نہٕ۔ غلط کرناوَن وٲلۍ چھِ واریاہ اَمہِ ساتہٕ۔ اَکھ دَپہِ یہِ چیٖز کر، بیٛاکھ دَپہِ یہِ چیٖز کر، بیٛاکھ دَپہِ یہِ چیٖز کر۔ اَکھ دَپہِ گٮ۪وَن وول گژھِ آسُن، بیٛاکھ دَپہِ گٮ۪وَن واجِنۍ گژھِ آسٕنۍ۔ اَکھ دَپہِ ہَشہِ کٲنٛٹ گژھِ آسُن، بیٛاکھ دَپہِ نۄشہِ کٲنٛٹ گژھِ آسُن۔ اَکھ دَپہِ 4 کوینٹل چھِ مارٕنۍ، بیٛاکھ دَپہِ 5 کوینٹل چھِ مارٕنۍ۔ اَکھ دَپہِ نہ سا، تُمبکھ نارِ بغٲر چیٚلہِ نہٕ۔ بیٛاکھ دَپہِ ڈیکوریشن گژھِ آسُن، بیٛاکھ دَپہِ ہُہ گژھِ آسُن، یہِ چیٖز گژھِ آسُن، مگر ژٕ کھوٗژۍ زِ نہٕ دُنیاہَس کینٛہہ، ژٕ چھُکھ با ایمان، ژٕ کھوٗژۍ زِ پننِس رۄبَس۔ یہِ اسلام وَنی تی کٔرۍ زِ، دُنیا گژھِ تن ناراضی۔ اگر ژٕ دُنیاہَس کھوژکھ، تیٚلہِ چھُ ژےٚ کمپرومایز کرُن۔ یہِ أسۍ کران چھِ آز سٲری۔ یہِ بنیو وۄنۍ رسمہ، مےٚ کٔرۍزیو معاف۔ مسجدن منٛز پرو أسۍ نکاح، گرِ چھِ أسۍ کران تہِ، اللہ تعالیٰ چھُ بہتر۔ مولوی تہِ بدنام، جماعت تہِ بدنام، پنُن پان تہِ بدنام، سٲری بدنام۔ أتھۍ اوسُکھ ووٚنمُت آز فلٲنۍ مولوی صٲب، کُس؟ ہلال صٲب چھُو نا تۄہہِ پرناوان، ارشاد صٲب تہِ چھُو پرناوان، نا؟ ہے، ارشاد صٲب اوسُکھ اوٚنمُت، ہلال صٲب اوسُکھ اوٚنمُت، سجاد صٲب اوسُکھ اوٚنمُت، یا عبداللطیف صٲب اوسُکھ اوٚنمُت، یا بٹ صٲب اوسُکھ اوٚنمُت، کِندی صٲب اوسُکھ اوٚنمُت، یا بیٚیہِ کانٛہہ۔ ہے، ضروٗری چھِنہٕ یِمے اَنٕنۍ، یُس تۄہہِ خۄش گژھِ۔ چھُنہٕ ضروٗری مشتاق احمد ویری اَنُن، ییٚمِس سۭتۍ تۄہہِ اللہ تعالیٰ ہن آسہِ برابری دِژمٕژ۔ مگر ییٚلہِ تہِ تُہۍ نکاح کٔرِو، تُہۍ کھوٗژِو پننِس رۄبس، غلط کٔرۍزیو نہٕ کینٛہہ۔ تقویٰ گوٚو یی۔ تقویٰ گوٚو بچہِ زیو، کمہِ نِش بٔچۍ زیو؟ حرام چیٖزو نِش، نافرمٲنی نِش، معصیت نِش بٔچۍ زیو۔ اگر بٔچِو تہٕ چھِو کامیاب، اگر نہٕ بٔچِو تیٚلہِ ولا تموتن الا وانتم مسلمون۔ رۄب دَپان، غلط کرن والہِ، ژٕ کوٚت گژھکھ؟ واپس چھُ یُن، مرُن چھُے، کھڑا کری پننہِ دربار پروردگار۔ أکِس أکِس قدمس ہے حساب پروردگار، أکِس أکِس دانس ہے حساب پروردگار۔ مالدارس دپہِ، ون سا مال کمن وتن اندر خرچووُتھ، ون سا مال کپٲرۍ دیُنُتھ تہٕ کتھ اندر خرچووُتھ؟ گٮ۪ون والٮ۪ن 50,000، ڈیکوریشنس 2 لچھ، اسرافس 3 لچھ۔ ون سا ہے، کیٛاہ سا کوٚرُتھ مالس سۭتۍ؟ ون سا ہے، ژےٚ کوٚرتھا تھٮ۪کُن لایق اوے موٗجوٗب کہِ لُکھ گژھن ونٕنۍ، یہِ چھُ ہُتھ تہٕ یُتھ؟ اللہ تعالیٰ ہس کھوٗژکھا؟ اگر نہٕ کھوٗژمُت آسٮ۪کھ، اللہ تعالیٰ سٕنٛدِ دربار گژھِ اوپن ڈسکلوز۔ یوم تبلی السرائر فما له من قوة ولا ناصر۔ سورُے کرِ وعدے پروردگار۔ اگر ییٚتہِ وۄتھِ کانٛہہ تھوٚد دَپہِ، ہے مولوی صٲب، ہے مولوی صٲب، ہے یہِ ہسا چھُتھ ژےٚ کوٚرمُت پتھر بیسا، بہٕ ہٮ۪کا نٮ۪بر نیٖرِتھ؟ تۄہہِ منٛز زن وَنہِ کٲنٛسہِ، ہے ییٚمۍ چھُ کوٚرمُت یہِ۔ اگر رۄب تَتہِ تہِ ژےٚ مَنہِ اولین و آخرینن منٛز ژےٚ تہٕ مےٚ دَپہِ ہے، ژےٚ چھُتھ غلط کوٚرمُت، ژٕ کیٛاہ کَرٮ۪کھ وۄنۍ؟ أسۍ ہٮ۪کوا بُتھ دیُن؟ ہٮ۪کوا؟ یہِ گوٚو ییٚتہِ، بہٕ تہِ گۄناہ گار، تُہۍ تہِ گۄناہ گار، بہٕ تہِ عیب دار، تُہۍ تہِ عیب دار، بہٕ تہِ کمزور، تُہۍ تہِ کمزور، مگر توتہِ چھِ أسۍ أکِس اکھ متعلق پردٕ کران، چھِنہ؟ وۄنۍ ییٚلہِ اولین و آخرین آسن جمع، پتہٕ اگر تتہِ انسان پھسیو، تتہِ کیٛاہ کرِ؟ توے ژجایہِ علامہ اقبالس کرٛٮ۪کھ نیٖرِتھ أکِس شعرس اندر۔ دوٚپنس، گر حسابم را تو بینی ناگزیر۔ عرشہِ والہِ، اگر نہٕ بہٕ تِمن 70,000 منٛز چھُس، یِم 70,000 ژٕ ییٚمہِ اُمتٕکۍ کیٛاہ ترٛاوہکھ بِلا حساب عذاب جنتس؟ گٔژھتن از مہربان کٔرتن اسہِ تہِ تِمنٕے منٛز شُمار، سانٮ۪ن والدینن تہِ، یِمن دۄشوٕنی خاندانن تہِ، یِمن سارنٕے زِٹھٮ۪ن تہِ تہٕ جوانن تہِ۔ رۄبا، اگر نہٕ بہٕ تِمن منٛز چھُس، نہ چھم عمل، نہ چھُم علم، نہ چھُم تقویٰ، نہ چھم پرہیزگٲری، تیٚلہِ گر حسابم را تو بینی ناگزیر از نگاہِ مصطفیٰ پنہاں بگیر۔ اکھ احسان ہسا کٔرزِم، میون یہِ نامہ اعمال ہٲیزِ نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ ہے، بہٕ اوسُس دۄہس راتس چانہِ خٲطرٕ زارہ پار کران، ودان ودان کران زارہ پار در دربارِ حضرت اللہ۔ گۄڈٕنِکِس آیس منٛز چھُ کورِ مٲلِس تہٕ گوٚبُر مٲلِس دپان، ہتا حسا کٔرزِ، غلط نہ کٔرزِ، ہتا حسابا ہے، ہتا کُنُے زوٚن پھسکھ، نہ یی کوٗر بکار، نہ یی نیٚچوٗ بکار، نہ یی نہٕ ٲشناو بکار۔ یِم تُلنہِ ییٚتہِ مزہ تہٕ نیری۔ ریکارڈ چھُے گژھان چون تہٕ میون جمع۔ یُتھ نہٕ صُبحن اللہ تعالیٰ سٕنٛدِ دربارٕ اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، خجل خوار گژھِ انسان۔ غم اوس ابراہیم علیٰ نبینا علیہ الصلوۃ۔ غم کیٛاہ اوسُس؟ دوٚپُن، "ولا تخزنی الی یوم یبعثون۔" عرشہِ والہِ ییٚلہِ اولین و آخرین کرہکھ جمع، حساب لاگہِ ہکھ، یُتھ نہٕ مےٚ تتہِ اللہ بچٲیِن، اللہ بچٲیِن، ترجمہٕ کرنس چھُ کھوژان، پروردگارا، یُتھ نہٕ مےٚ تتہِ رسوا کرکھ۔ مےٚ کٔرزِ کامیاب، مےٚ کٔرزِ پردٕ، مےٚ کٔرزِ ستر، یُتھ نہٕ بہٕ گژھٕ تتہِ ناکام۔ چٲنۍ تہٕ میٲنۍ چھنہٕ کتھٕے۔ شاید ژلے اوے مولوی صٲبس کرٛٮ۪کھ نیرِ۔ دوٚپُن، سہل کٔرزِم حسابے وزن و میزان، صراطس تار دیزِم بانوٗرِ ایمان۔ گۄڈٕنِکِس آیس منٛز چھُ یی دپان، تہٕ حس کٔرزِ، آخرتس اندر چھُ یہِ حساب، یُتھ نہٕ تتہِ اللہ تعالیٰ بچٲیِن کمزوری ہُنٛد شکار گژھِ۔ گٔے گۄڈٕنِچ آیہِ، امہِ پتہٕ گٔے دوٚیِم آیہِ۔ یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدة وخلق منها زوجها۔ نکاح کرن والیو، رشتہٕ جوڑن والیو، کھوژِو پننِس رۄبس، ییٚمۍ تۄہہِ أکسٕے نفسس نِش چھِو پٲدٕ کٔرمٕتۍ، أمِس نفسس نِش چھُن أمۍ سُنٛد جورٕ پٲدٕ کوٚرمُت۔ وبث منہما رجالا کثیرا ونساء۔ یِمنٕے دۄن نِش چھُ اللہ تعالیٰ ہن مردن تہٕ زنٮ۪ن ہٕنٛز یہِ ذُریت پھٔہلٲومٕژ۔ مول تہِ چھُو کُنُے، موج تہِ چھو کُنی، تھوٚد تہٕ بوٚڑ چھُو نہٕ۔ شُنٛگٕلۍ پور چھا، باغوان پور چھا، نوٗر باغ چھا، بیٚیہِ کانٛہہ محلہٕ چھا، کرٛہِنۍ چھا، وۄدٕلۍ چھا، سفید چھا، اکنامکلی کھٔسِتھ چھا، ڈاوُن چھا؟ نہ۔ اللہ تعالیٰ ہس نِش چھُنہٕ یہِ معیار۔ رب العالمین چھُنہٕ یِمو چیٖزو سۭتۍ فٲصلہٕ کرن وول۔ تُہۍ چھِو سٲری اولادِ آدم۔ تُہنٛز اصل کیٛاہ چھُ؟ کلکم بنو آدم و آدم خلق من تراب۔ تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ آدم صٲبُن اولاد، تہٕ آدم صٲب چھُ کتھ پٲدٕ کرنہٕ آمُت؟ میٚژِ۔ ییٚلہِ صُبحن أسۍ بوے چھِن نِوان، موج چھِن نِوان، کوٗر چھِن نِوان، امام چھِن نِوان، مقتدی چھِن نِوان دفن کرنہِ۔ کیٛاہ چھِن نِوان؟ دفن کرنہِ۔ قبر چھِ آسان کھٔنمٕژ، میٚژ چھِ آسان قبرِ پٮ۪ٹھ۔ پتہٕ چھِ سٲری گژھان ترٛےٚ دۄس۔ کیٛاہ چھِس ونان؟ منہا خلقناکم وفیہا نعیدکم ومنہا نخرجکم تارۃ اخریٰ۔ ہتا ییٚمے میٚژِ نِش اوسُکھ پٲدٕ کرنہٕ آمُت تہٕ کوٚرُکھ بیٚیہِ أتھۍ حوالہٕ۔ چھُکھ نا؟ اَمے نِش اوسُکھ پٲدٕ کرنہٕ آمُت، أتھۍ کوٚرُکھ حوالہٕ، اَمے منٛز کڑی بیٚیہِ اَکہِ دۄہ کھڑا ذاتِ پاکہِ حضرتِ اللہ۔ واخرجت الارض اثقالها وقال الانسان، چھُنا رۄب دپان، اذا زلزلت الارض واخرجت الارض وقال الانسان ما لها یومئذ تحدث اخبارها۔ ییٚلہِ ہِلاونہٕ یی، ہِلاونٕکۍ پٲٹھۍ یکدم دِیہِ یہِ پنُن بوج تہٕ امانت واپس۔ یُس یہِ قبرِ منٛز آسہِ، وقال الانسان ما لها، یہِ انسان ونہِ، یہِ کیٛاہ ہے، یہِ کیٛاہ دٔلیٖلہ؟ ہے، بہٕ کٔمۍ سا کوٚرُس کھڑا؟ یومئذ تحدث اخبارها۔ اللہ اکبر۔ یکدم دی یہِ زٔمیٖن پنٕنۍ گوٲہی، رۄبا، یہِ اوسُے مےٚ پٮ۪ٹھ کران یہِ کٲم، یہِ کٲم، یہِ کٲم۔ یہِ کٔمۍ آسہِ أمِس ووٚنمُت؟ اللہ تعالیٰ فرماوان پانے، دپان زٔمیٖن ونہِ، یہِ چھُ مےٚ حُکم کوٚرمُت ذاتِ پاکہِ حضرتِ اللہ۔ وۄنۍ ییٚلہِ میٚژِ نِش أسۍ پٲدٕ کرنہٕ آمٕتۍ تہٕ میٚژِ حوالہٕ کرنہٕ آمٕتۍ، وۄنۍ ییٚلہِ نکاح کرو، رۄب دپان، یہِ کیٛاہ؟ ہُہ گوٚو لۄکُٹ، بہٕ گوس بوٚڑ، ہُہ گوٚو لۄکٕٹ ذات، یہِ گٔے بٔڑ ذات، ہُہ گوٚو کھٔسِتھ، بہٕ گوس ؤسِتھ، یہِ کٔمۍ بنوو؟ یہِ چھِ جہالت، یہِ چھِ چٲنۍ تہٕ میٲنۍ تگن گری۔ رب العالمین چھُ فرماوان، یا ایھا الناس انا خلقناکم من ذکر و انثی وجعلناکم شعوبا وقبائل لتعارفوا ان اکرمکم عند اللہ اتقاکم۔ مےٚ بنوو یہِ ٹرائب سسٹم، کاسٹ سسٹم کمہِ خٲطرٕ؟ It is only for introduction. یہِ گوٚو تعارف، یہِ گوٚو بٹ صٲب، یہِ گوٚو ڈار صٲب، یہِ گوٚو میٖر صٲب، یہِ گوٚو شیخ صٲب، یہِ گوٚو بیٚیہِ کانٛہہ ذات تھاوَن وول، یہِ گوٚو عربی، یہِ گوٚو عجمی، یہِ گوٚو کرٛہُن، یہِ گوٚو وۄدُل، یہِ گوٚو سفید۔ ییٚلہِ تۄہہِ نکاح آسہِ کرُن، نہ وٕچھزیو زٲژَن، نہ وٕچھزیو رنٛگَس۔ رسول صلی اللہ علیہ وسلم فرماوان، اگر مےٚ پرٛژھِو مشورٕ، بہٕ وَنہو تیٚلہِ کیٛاہ کٔرِو۔ آز چھِ أسۍ دیٖنَس مشورٕ پرٛژھان۔ رسول صلی اللہ علیہ وسلم فرماوان، ژور مینٹلٹی چھِ دُنیاہَس منٛز، ژور اذہان چھِ دُنیاہَس منٛز، ژور سونٛچ چھِ دُنیاہَس منٛز۔ اکھ حظ چھُ گژھان وٕچھنہِ، تنکح المرأة لأربع، لمالها، ڈاوری میلیا، مال میلیا، رۄپیہِ میلنا، کیٛاہ کیٛاہ میلہِ؟ یہِ چھُ وٕچھان مال، مگر مال چھُنہٕ روزن وول۔ گوٚو اکھ۔ ولجمالها، بیٛاکھ حظ چھُ وٕچھان خوٗبصوٗرتی۔ خوٗبصوٗرتی چھا روزن واجِنۍ؟ شیٖشس کُن وٕچھِو، وٕنہِ اوس گنہٕ صٲب ونان اَسہِ، دوٚپُن، ہے، وۄنۍ ہسا نیرن ننہِ یِم، کمہِ ساتہٕ چھُ لۄکچارس منٛز دب لوٚگمُت، کیٛاہ دٔلیٖلہ وغیرہ۔ یہِ چھا روزان یہِ خوٗبصوٗرتی؟ امہِ پتہٕ ولحسبها، بیٛاکھ حظ چھُ وٕچھان، ہے، تھٔز ذات چھا، بہٕ یِما مُجرا؟ کتہِ سا کوٚرُتھ؟ ہے، تِم ہسا چھِ تتہِ بڑٕ مشہوٗر، تِم چھِ تتہِ بڑٕ مشہوٗر فلٲنۍ جایہِ۔ یہِ چھُ بنوو ژےٚ تہٕ مےٚ، مگر رسول فرماوان صلی اللہ علیہ وسلم، ولدینها، بیٛاکھ حظ چھُ گژھان وٕچھنہِ، دیٖن چھا، اخلاق چھا، اسلام چھا، نماز چھا، تقویٰ چھا، تلاوت چھا، پرہیزگٲری چھا۔ فاظفر بذات الدین تربت یداک۔ اگر ہا مےٚ پرٛژھکھ، بہٕ وَنَے، أتھۍ دیٖنَس دیٖزِ ترجیح، خاک آلوٗد کری اَتھٕ چٲنۍ پروردگار۔ تَمیُک مطلب کیٛاہ گوٚو؟ گٔژھِو پرٛژھِو محدثیٖنَن، اَمیُک مطلب گوٚو برکت کری تیٚلہِ نکاحَس ذاتِ پاکہِ حضرتِ اللہ۔ برکت کَمہِ سۭتۍ کری؟ دیٖنہٕ سۭتۍ۔ اَسہِ کَمہِ سۭتۍ چھِ باسان برکت؟ رسمہٕ سۭتۍ، رٮ۪واجہٕ سۭتۍ، اِسراف سۭتۍ، تبذیٖرٕ سۭتۍ، فضوٗل خرچی سۭتۍ۔ اللہ تعالیٰ بچٲیِن نافرمٲنی کرنہٕ سۭتۍ۔ خانٛدر اوسا کِنہٕ کتھ مزٕ آو؟ نہ، تتہِ کیٛاہ اوس سسٹم؟ اوہ، سسٹم کیٛاہ اوس تتہِ؟ اللہ تعالیٰ چھُ بہتر۔ یِنہٕ پتہٕ أسۍ ما چھِ نافرمٲنی کران رۄب سٕنٛز؟ اکھ عالم لیکھان، دپان، نکاح کرنہٕ وِزِ چھِ سانٮ۪ن گرن ہٕنٛز حالت، أسۍ چھِ سٲری رٲضۍ کران، اکوے چھِنہٕ أسۍ ناراض کران۔ سٲری رشتہٕ، ماسوٗ، پۄپھوٗ، مام، پِتٕر، کُلیٖگ، سرکل، نیبرہُڈ، یِم سٲری چھِ أسۍ رٲضۍ کران، مگر اکوے چھِنہٕ أسۍ نٮ۪بر کڑان، سُہ گوٚو اسلام۔ اسلامس چھِ دپان، دۄن ترٛٮ۪ن دۄہن روز نٮ۪برٕ کنے، اندر اژِ ہٮ۪کھ، مگر اتہِ کری نہٕ میٲنۍ موج قبوٗل، اتہِ کری نہٕ میون رشتہٕ قبوٗل، اتہِ کری نہٕ میون ہمسایہِ قبوٗل۔ مگر اسلامن دپیاو، ییٚلہِ بچی وٕچھنہِ گٔژھِو تہٕ اتہِ وٕچھزیو یِہوٚے دیٖن۔ ییٚلہِ لڑکہٕ وٕچھنہِ گٔژھِو، کیٛاہ وٕچھِوس؟ سورس آف انکم کیٛاہ چھُس؟ منتھلی کیٛاہ چھُ زینان؟ تی یا؟ ہے، زینان ہسا پنُن حلال پٲٹھۍ، بیٚیہِ ہسا چھُ درسگاہ چلاوان، نٮ۪مازِ گُزار الحمدللہ، باریش الحمدللہ، ٹوٗپۍ چھَس کلس آسان۔ ہسا پوٚزُے ہسا گوٚو، مگر مےٚ وَن سا، پیٚٹھۍ وٲنۍ کیٛاہ چھُ زینان؟ پیٚٹھۍ وٲنۍ کیٛاہ چھُ زینان؟ چلے یہِ۔ فرمووُکھ، ییٚلہِ لڑکہٕ آسہِ وٕچھُن، اذا آتاکم من ترضون دینہ و خلقہ فزوجوہ۔ ییٚلہِ تیُتھ لڑکہٕ سوزِ پیغام نکاح یُس دینی طور تہٕ اخلٲقی طور آسہِ ایکسیپٹیبل، ایپریشیبل، فزوجوہ، أمِس سۭتۍ کٔرۍزیو نکاح۔ وَإِن لَمْ تَفْعَلْ، ہرگاہ نہٕ وۄنۍ تُہۍ یہِ کٔرِو، دیٖندارس دِیِو دَکہٕ۔ ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ آس، تَمہِ سفرٕ کٮ۪ن سارنٕے مُسافِرن أنِن واپس پروردگار۔ تَنہٕ پٮ۪ٹھ پیٚیہِ مےٚ واریاہ کینٛہہ پننِس علاقس منٛز کینٛہہ کیسز ہینڈل کرٕنۍ۔ بہٕ چھُس نہٕ زیادٕ مٔردِ آدمگی زانان کینٛہہ، وۄنۍ چھُ کُنہِ ساتہٕ مجبوٗر کران۔ تہٕ اکھا آو اکھ کیس مےٚ، تہٕ مےٚ دوٚپمَکھ، کیٛاہ دٔلیٖلہ؟ دوٚپُکھ، اَنُکھ حظ دۄشوَے برونٛہہ کُن۔ أنۍ وۄنۍ دۄشوَے۔ وۄنۍ پرُژھ مےٚ أمِس لٔڑکَس، خۄش قسمتی سان اوس سُہ ییٚمے مکتبِ فکرُک۔ بہٕ چھُس نہٕ نیرو ماینڈڈ کینٛہہ، کانٛہہ ہیٚکہِ ییٚمہِ نٮ۪بر ٲسِتھ سانہِ کھۄتہٕ واریاہ ہاے کیریکٹر، واریاہ ہاے کیریکٹر۔ مگر یہِ لٔڑکہٕ اوس، أمۍ کٔرۍ أسۍ مُتٲثر۔ مےٚ دوٚپمَس، کیٛاہ سا دٔلیٖل گوٚبرا؟ آز گژھو چکرس، ہُہ کرو، یہِ کرو، یہِ کرو۔ دوٚپُن، مےٚ دوٚپمَس، ہے، رۄخصتی چھِ گژھنَے، یہِ چھُنہٕ شوٗبان کینٛہہ۔ بہٕ چھُس فلٲنۍ مکتبِ فکرُک مُسلمان، بہٕ چھُس فلٲنۍ سُنٛد واز بوزان، فِستٲنۍ سُنٛد واز بوزان، یہِ شوٗبہِ نہٕ رۄخصتی برونٛٹھ۔ بٔچی لوگ گرِکٮ۪ن نیاے، دوٚپنکھ، ہے، یہِ چھُ سادٕ، یہِ لگہِ نہٕ مےٚ۔ یُس نہٕ رۄخصتی برونٛٹھ أمِس پانس سۭتۍ نِیہِ اورٕ یور وغیرہ نِیَس نہٕ، سُہ گوٚو سادٕ۔ دیٖندار کیٛاہ گوٚو آز؟ سادٕ۔ آز کُس گوٚو ماڈٲرٕن؟ چھو تۄہہِ پتہٕے کیٛاہ گوٚو ماڈٲرٕن؟ اتھ چھِ ونان انٹلیکچُول وار۔ یہِ چھُ ووٚنمُت نپولینن یِمن۔ یہِ کتہِ ترِ مےٚ ہِیَس کمزورس فکرِ؟ نپولینن چھُ یِمن ووٚنمُت، if you control brain of the Muslim, then no need to war with weapon. تۄہہِ چھُ یتھ تام کرُن قبضہٕ۔ آن بُکس، آن ریکارڈ روٗدِن یِم مُسلمان، مگر بائی کریکٹر گژھن نہٕ یِم مُسلمان روزٕنۍ۔ یِمن گژھِ سٲنۍ فکر نال والٕنۍ۔ آز کٕہٕنٛز فکر چھِ اَسہِ؟ غٲرن ہٕنٛز فکر۔ یہِ سرمنی یۄس مناونہٕ چھِ یِوان، گولڈن سرمنی، ہا؟ کتہِ ہسا؟ رنگ سرمنی، ہوٹل یِوان بُک کرنہٕ، نشاط، شالمٲر۔ اللہ تعالیٰ چھُ بہتر زانان، مول موج چھُ آسان أتھی بِہِتھ۔ کیٛاہ حالت گٔے اَسہِ کٔشیٖرِ؟ اَکٮ۪ن چھُ مول موج آسان، بیٚیَن چھِ یِم دَپان رِنٛگ سٔرمٔنی پانہٕ ؤنۍ۔ کَتھ چھِ رَٹٕنۍ؟ ہوٹل چھُ بُک یِوان کرنہٕ، 3 لَچھ رۄپیہِ چھُ ہوٹلَس یِوان دِنہٕ، 2 لَچھ رۄپیہِ چھُ ہوٹلَس یِوان دِنہٕ۔ انا للہ و انا الیہ راجعون۔ تَتہِ اوس ہٲیِتھ یُتھُے هل نظرت الیہا، زیادٕ کھۄتہٕ زیادٕ ہیٚکہِ ہن تعارُف کٔرِتھ پانہٕ ؤنۍ، وٕچھِتھ پانہٕ ؤنۍ ییٚمہِ ساتہٕ نکاح کرہو۔ یہِ أسۍ کران چھِ تہِ چھا؟ یہِ کُہُنٛد طریٖقہٕ چھُ؟ برابر چھُ یہِ غٲرن ہُنٛد طریٖقہٕ، یُس زن أسۍ وٕنکیٚنس اپناوان چھِ۔ مشرب گوٚو ابو داؤدُک حدیث مبارک، من تشبہ بقوم فہو منہم، ییٚمۍ یتھ قومس سۭتۍ کٔر مشابہت، سُہ چھُ تِموٕے منٛز۔ أسۍ کۄمن سۭتۍ چھِ آز رلان؟ کۄمن سۭتۍ چھِ رلان؟ سٲنۍ آیڈنٹِٹی مۄکلے، سٲنۍ سِوِلایزیشن مۄکلے۔ آز چھُ باسان ریش بیکوٲرڈ، آز چھُ باسان اسلام اپناوُن، یہِ چھِ بیکوٲرڈنیس، یہِ چھُ پتھ کھورِ ورگُک مسلمان۔ آز چھُ پسند کران کیٛاہ سا؟ Western culture, European culture. اسہِ کیٛاہ ونیو؟ اسہِ چھُ پنٕنۍ دیٖنن ووٚنمُت، اسہِ چھُ پننیو اسلافو ووٚنمُت، اپنی ملت کو قیاس اقوام مغرب پہ نہ کر، خاص ہیں ترکیب میں قوم رسول ہاشمی صلی اللہ علیہ۔ اسہِ چھِ پنٕنۍ اکھ پہچان اکھ۔ مسلمان یوٚت گژھِ تہٕ توٚت۔ بہٕ اوسُس اوترٕ پران أکِس جایہِ، امریکہس اندر اوس أکِس کمپنی، تِمن ٲس ایئرلی فنکشن، اسہِ کیٛاہ چھُ اچیو کوٚرمُت، اسہِ کیٛاہ چھُ لاس کوٚرمُت۔ یِم یِم ایمپلاے ٲسۍ، یِم سٲری ٲسۍ۔ یِمن ایمپلایَن منٛز اوس اکھ بنگلورُک مسلم یوتھ تہِ، مسلم جوان تہِ، ینگ بوائے، یُس یہِ اونر آف the company اوس۔ ییٚلہِ أمِس ٲس کرُن لاسٹس شُکریہٕکۍ کلمات، أمِس پرٛژھُکھ، "ژےٚ کیٛاہ کوٚرُتھ اچیو یتھ ؤریَس منٛز ییٚمہِ کمپنی ہٕنٛدۍ؟" یہِ چھُ وَنان، "I have got a youth from Bangalore. مےٚ ہسا چھُ اکھ لڑکہٕ کوٚرمُت حٲصِل۔" کتہِ پٮ۪ٹھ؟ بنگلور پٮ۪ٹھ۔ یہِ چھُ میانہِ خٲطرٕ ساروی کھۄتہٕ بٔڑ ایسٹ تہٕ سرمایہِ اِن this year. ییٚمِس لڑکس سۭتۍ ملاقات کرنہٕ برونٛٹھ، یہِ میانہِ کمپنی منٛز ایمپلاے آسنہٕ برونٛٹھ، مےٚ ٲس سخ نفرت مُسلمانن سۭتۍ، اسلامس سۭتۍ۔ مگر nowadays I salute Islam and also Muslims. Nowadays, presently, I salute Muslims and also Islam. ییٚمۍ نوجوانن کٔر مےٚ سٲرٕے غلط فہمی دوٗر۔ ییٚمۍ نوجوانن اوٚن میانہِ زندگی اندر انقلاب۔ أمۍ یُس کریکٹر ہوو، بہٕ چھُس ونان کہِ یتھ ؤریس منٛز اگر مےٚ ساروی کھۄتہٕ قۭمتی ایسٹ چھُ کانٛہہ، سُہ چھُ مےٚ یہِ جوان حٲصِل کوٚرمُت۔ اگر از تہِ سون جوان پنٕنۍ آیڈنٹٹی برابر تھایہِ، از تہِ ہیٚکہِ نہٕ أمِس مُقابلہٕ کٔرِتھ کانٛہہ۔ اگر أسۍ از تہِ تگہِ اللہ تعالیٰ ہس سۭتۍ رشتہٕ جوڑُن، اگر از تہِ أسۍ وفادار بنو، نہیں ہے نا امید اقبال اپنی کشت ویراں سے، ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی۔ اسہِ توٚگ نہٕ پنُن اسلام ہاوُن۔ سون خاندر نیوٗ غٲرو، سٲنۍ سِوِلایزیشن نی غٲرو، سٲنۍ دۄہل نی غٲرو، سٲنۍ روتل نی غٲرو۔ یتھ پٮ۪ٹھ چھِنہ روتل أسۍ گُزاران؟ یہِ کٕہٕنٛز چھِ؟ یہِ چھا مُسلمان سٕنٛز کِنہٕ غٲرٕ سٕنٛز؟ سٲنۍ روتل ٲس تہجدس منٛز، یہِ نیوٗ غٲرو ییٚمہِ سۭتۍ اَسہِ۔ سون وقت اوس تلاوتس منٛز، یہِ نیوٗ غٲرو اَسہِ ییٚمہِ سۭتۍ۔ سٲنۍ دۄہل نی غٲرو، سٲنۍ روتل نی غٲرو، سون خاندر نیوٗ غٲرو۔ مہراز، مہرِنۍ، بارات، یہِ سورُے چھُ غٲرن ہُنٛد دین۔ شرعی لفظ چھُیی نہٕ مہراز، چھا؟ یہِ کُہُنٛد لفظ چھُ؟ یہِ چھُ سنسکرت لفظ۔ یہِ کمو چھُ دیُتمُت؟ بٹو۔ مہرِنۍ، یہِ کُہُنٛد لفظ چھُ؟ بٹن ہُنٛد لفظ۔ سون لفظ کیٛاہ اوس؟ ناکیہ تہٕ منکوہہ۔ سُہ چھا تگان اَسہِ ونُن؟ سُہ چھُنہٕ پَیی اَسہِ۔ ولی تہٕ وکیٖل، سۄ چھا پتہ اَسہِ؟ پتہٕے چھَنہٕ۔ نکاحس ٲسۍ زٕ خرچہٕ۔ کٔژ خرچہٕ؟ اکھ خرچہٕ اوس ولیمہ، بیٛاکھ خرچہٕ اوس مہر۔ یِم دۄشوے خرچہٕ ٲسۍ گوٚبرٕ مٲلِس۔ کورِ مٲلِس اوس نہٕ کٕہٕنۍ خرچہٕ۔ یُس یہِ بارات چھُ، یہِ کتہِ چھُ آمُت؟ تھوڑا کٔرِو تُہۍ غور، یِمو ہسٹری پٔرمٕژ آسہِ۔ تُہۍ گٔژھۍزیو یونیورسٹی اندر، گٔژھۍزیو تُہۍ، یُس ریسرچ ڈپارٹمنٹ چھُ، تُہۍ گٔژھۍزیو، دٔپۍزیوکھ، یہِ بارات کتہِ چھُ آمُت؟ مےٚ پرٛژھاو أکِس سکالرس یونیورسٹی ہٕنٛدِس، سُہ اوس اَسہِ لیکچر دِوان۔ مےٚ تہِ چھِ 5، 10 جمٲژ پرِمٕژ۔ مےٚ پرٛژھاو تٔمِس، یہِ بارات کتہِ چھُ آمُت؟ دوٚپُن، یہِ چھُ بَرٕ یاترا منٛز درٛامُت۔ مےٚ دوٚپُس، یہِ کیٛاہ گوٚو؟ دوٚپُن، یہِ ٲسۍ بَٹہٕ تُلان پانَس سۭتۍ 150، 200۔ تِمن اوس ہوٚتہِ میلان کورِ مٲلۍ سٕنٛدِ گرِ ڈاوری۔ اتھ ٲسۍ یِمن وتہِ پٮ۪وان ژوٗر۔ أتھۍ پروٹیکٹ کرنہٕ ٲسۍ تِم تُلان پانس سۭتۍ بَرٕ یاترا، 100 تہٕ 150۔ امے منٛز روٚٹ مُسلمانن بارات۔ نتہٕ چھا اسلامس اندر کنسپٹ باراتُک؟ چھا؟ اسلامس اندر چھِ زٕے خرچہٕ، ولیمہ تہٕ مہر۔ تِم دۄشوے خرچہٕ کٔمِس چھِ؟ گوٚبرٕ مٲلِس۔ کورِ مٲلِس کیٛاہ چھِ دِنۍ؟ کوٗر، بس، نتھنگ مور۔ بہٕ چھُس نہٕ اِنکارس اگر کورِ مٲلِس پوٚژھ یی کھیٛاوہون تہٕ چاوہون، مگر یُس یہِ کورِ مٲلۍ سٕنٛدِ گرِ اہتمام چھُ کرنہٕ یِوان، یہِ کتہِ آو؟ سلفن نِش چھا ثٲبت؟ وٕچھ حظ، أسۍ چھِ ونان سلفی پننِس پانس، چھِنہ أسۍ ونان الحمدللہ۔ یہِ چھُ شرعی لفظ۔ وۄنۍ نیرو أسۍ مرگُزار کِنۍ، أسۍ پرو، السلام علیکم اہل الدیار من المؤمنین والمسلمین انتم لنا سلفنا۔ سلفی گوٚو یِم اسہِ برونٛہہ چھِ گُزریمٕتۍ نیکوکار، تِمن چھِ ونان سلفی۔ أسۍ تہِ چھِ تِمنٕے فالو کرن وٲلۍ۔ یِمن سلفن نِش چھا ثٲبت، تتہِ اوسا کورِ مٲلۍ سٕنٛدِ گرِ آسان دعوتُک اہتمام؟ یہِ کتہِ آو اسہِ؟ یہِ سورُے چھُ غٲرن ہُنٛد دین اسہِ۔ رۄب دپان، تُہۍ چھِو مُسلمان، تُہۍ کٔرِو نکاح دیٖنہٕ کِس بُنیادس پٮ۪ٹھ۔ اللہ تعالیٰ کرِوٕ نکاحس برکت عطا۔ ییٚلہِ وۄنۍ کوٚروٕ، دۄشوے چھِو مُسلمان شرعی اصوٗلن پٮ۪ٹھ، پتہٕ چھُو امہِ نکاحٕکۍ تقاضہٕ۔ تِم تقاضہٕ کیٛاہ چھِو؟ تِم تقاضہٕ چھِو، وۄنۍ چھُو اتھ رشتس دِنۍ ترٛےٚ چیٖز۔ ترٛے چیٖز چھِ نکاحٕکۍ مقصد۔ یہِ پٔرۍزیو تُہۍ یورٕ گٔژھِتھ گوٚبُر میٲنۍ سورہ روٗم۔ وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا۔ میانٮ۪ن آیاتن منٛز چھو بٔڑ نشٲنی، مےٚ کٔر مردس نِشی أمۍ سُنٛد جورٕ پٲدٕ۔ کمہِ خٲطرٕ؟ لِتَسْكُنُوا إِلَيْهَا۔ گۄڈٕنیُک مقصد چھُ نکاحس، مردس گژھِ سکوٗن میلُن أمِس زنہِ نِش۔ گۄڈٕنیُک مقصد چھُ سکوٗن، سیٹسفیکشن۔ دوٚیِم، وَجَعَلَ بَيْنَكُم مَّوَدَّةً۔ دوٚیِم مقصد، یِمن گژھِ پانہٕ ؤنۍ آسُن انتہا درجُک محبت، یتھ أزکِس اصطلاحس اندر چھِ ونان ایکٹیو لو۔ ترٛیٚیِم، وَالرَّحْمَةَ۔ یِمن گژھِ آسٕنۍ پانہٕ ؤنۍ میوٗچوَل انڈرسٹینڈنگ۔ یِم گژھن آسٕنۍ پانہٕ ؤنۍ ہمدرد۔ اوے چھِ از ونان، یِم گژھن بنٕنۍ پانہٕ ؤنۍ انٹلیکچُول پارٹنر۔ یِم گژھن بنٕنۍ انٹلیکچُول۔ یِم ترٛےٚ چیٖز چھِ نکاحٕکۍ مقصد۔ یہِ پتہٕ أسۍ کران چھِ، تہِ چھُ غٲر اسہِ اوورٹیک گوٚمُت کران، غٲر گوٚمُت ہائی جیک کران۔ اسہِ چھُ پنُن پان بچاوُن، تہٕ یی چھُ نکاح ترٛیٚیمِس تہٕ ٲخری آیس منٛز، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ با ایمانو، پانہٕ ؤنۍ چھو کٔرمٕژ کمٹمنٹ، پانہٕ ؤنۍ چھُ کوٚرمُت وعدٕ۔ ییٚمہِ ساتہٕ دامن ہٮ۪تھ چھِو گٔمٕتۍ، ییٚمہِ ساتہٕ پانہٕ ؤنۍ رشتہٕ چھُ جوٗڑمُت، امہِ ساتہٕ چھِو کران پانہٕ ؤنۍ قول و قرار۔ بس مےٚ چھُ کوٗر ضروٗرت، نہ حظ مےٚ چھُنہٕ داج ضروٗرت، مےٚ چھُنہٕ دہیج ضروٗرت، مےٚ چھُنہٕ فلٲنۍ چیٖز ضروٗرت۔ پتہٕ ییٚلہِ رٮ۪تھ کھنٛڈ گُزران، پتہٕ کیٛاہ چھُ کٔشیٖرِ منٛز بنان؟ اللہ تعالیٰ چھُ بہتر۔ مایکن پٮ۪ٹھ چھِ نکاح پران، مسجدن منٛز چھِ نکاح پران، ٹینٹن منٛز چھِ نکاح پران، بڑٮ۪ن بڑٮ۪ن عٲلمن چھِ انان۔ امہِ ساتہٕ چھِ ہاوان دیندٲری، کہو کپا چمو کھٔزرن پٮ۪ٹھ۔ پتہٕ ییٚلہِ رٮ۪تھ کھنٛڈ گُزران، پتہٕ چھِ مارلی أمِس ٹارچر، پتہٕ چھُ فزیکلی ٹارچر، پتہٕ چھُ سوشلی ٹارچر، پتہٕ چھُ اکنامکلی ٹارچر، پتہٕ چھُ أمِس فزیکلی ٹارچر۔ نتیٖجہٕ چھُ نیران کہِ از چھِ وِدِن نو ٹایم کٔشیٖرِ اندر نکاح بریک گژھان۔ پرٛٮ۪تھ 100 نکاح منٛز چھِ 6 رٮ۪تن منٛز، 4 رٮ۪تن منٛز، 5 رٮ۪تن منٛز، 7 رٮ۪تن منٛز 30 نکاح بریک گژھان۔ 6 رٮ۪تھ تہِ چھِنہٕ نکاحس نیران۔ وجہ؟ اَسہِ چھُ آسان کوٚرمُت مالس سۭتۍ نکاح، لالچہِ وول نکاح۔ اَسہِ چھُنہٕ آسان کوٚرمُت دیٖندٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ نکاح۔ یُس دیٖندٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ آسہِ، تتہِ گژھِ نہٕ یِمن ماینر چیٖزن پٮ۪ٹھ پتہٕ اختلاف۔ گژھِ اختلاف؟ ریش کوٗتاہ زیوٗٹھ چھُ مےٚ، تۄہہِ تہِ چھُ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، اگر ہنگ منگ کانٛہہ رشتس ٹھیس واتنایہِ، ہنگ منگ، لا يدخل الجنة قاطع۔ ادٕ چھُس ریش، ادٕ چھُ اہل حدیث حنفی ونان پانس، ادٕ چھُ برونٛٹھمِس صفس نماز پران، ادٕ چھُ متوٲلۍ، ادٕ چھُ پننہِ سوسایٹی ہُنٛد آنریبل۔ اگر رشتہٕ ہنگ منگ ژوٚٹُن، کتھ پٮ۪ٹھ چھُ رشتہٕ ژٹنہٕ یِوان؟ اوترٕ اوس ظہوٗر صٲب ونان، ظہوٗر احمد مدنی شاہ، اللہ تعالیٰ کٔرنس رٲچھ تۄہہِ سان، سارنٕے علماہن سان، سارنٕے زِٹھٮ۪ن سان، سارنٕے کٲنٛسن سان۔ دوٚپُن، کٔشیٖرِ منٛز گوٚو طلاق، آز چھِنہ کیٛاہ تام یِتھ پٲٹھۍ تھاوان تٔکی۔ دوٚپُن، أمِس توٚگ نہٕ کورِ تھاوُن، أمۍ تھوٚو سیوٚدُے یِتھ پٲٹھۍ۔ یہِ چھُ بنیومُت بہانہٕ، ژےٚ کیٛازِ توٚگُے نہٕ یِتھ پٲٹھۍ تھاوُن؟ تُہۍ وٕچھِو حالت کتھٮ۪نس چھِ۔ بہانہٕ بنیو، تٔکی کیٛازِ تھوٚوُتھ نہٕ ژےٚ ماڈٲرٕن سٹایلس منٛز؟ ژےٚ کیٛازِ تھوٚوُتھ یہِ پرٛانہِ اندازٕ؟ یہِ بنیو بہانہٕ تہٕ نکاحس کیٛاہ گوٚو؟ نکاحس گوٚو طلاق۔ فرموکھ، اگر ہنگ منگ رشتہٕ ژٹن وول بنیو کانٛہہ، لا يدخل الجنة قاطع، کینٛہہ دِیَس نہٕ جنت ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ اگر رشتس واٹھ دیُتُن، تیٚلہِ کیٛاہ دِیَس رۄب؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نور باغ کِس، شُنٛگل پورِ کِس، سرینگرٕ کِس، اسلام آباد کِس، بارہمولہ کِس، عربہٕ کِس، عجمہٕ کِس بشارت۔ فرمان چھُکھ، من سره، ییٚمِس تۄہہِ منٛز پسند، ان یمد له فی رزقه، میٲنِس رزقس گوٚژھ کرُن رۄب برکت۔ وُنہِ چھُ آسان مولوی صٲب یِنَے، ہے، روزگارٕچ تنگی حظ چھِ، دُعا حظ کٔرۍزِ، اللہ تعالیٰ گوٚژھ رزقس برکت۔ چھُنہ ونان؟ صحت نہ حظ ٹھیٖک کینٛہہ، رۄب حظ گوٚژھ عمرِ برکت کرُن، دُعا حظ کٔرۍزِ۔ مولوی صٲبس تہِ گوٚو پوٚزُے، بہٕ کرٕ نہٕ انکار کینٛہہ، مگر فرمووُکھ، یُس یژھان تۄہہِ منٛز مےٚ گٔژھ رزقس برکت، بیٚیہِ گٔژھٕم عمرِ برکت، تیٚلہِ کیٛاہ چھُس کرُن؟ فلیصل رحمه، سُہ کٔرِن صلہ رحمی۔ عمرِ تہِ کرٮ۪س برکت پروردگار، رزقس تہِ کرٮ۪س برکت ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ رشتس واٹھ دی، ییٚلہِ رشتس واتہِ، ییٚلہِ رشتس منٛز ژوٚک مُدُر ژالہِ، ییٚلہِ نہٕ رشتس ٹھیس واتنایہِ۔ کٔشیٖرِ منٛز کیٛاہ چھِ رشتس سۭتۍ کران، تہِ چھِو تُہۍ پانس پتہ۔ منٛزٕ چھِ بٔچی آسان تمہِ کریکٹرٕچ کہِ سٲرسٕے خاندانس چھُ توٗر اژان، منٛزٕ چھُ لڑکے آسان تمہِ کریکٹرُک کہِ سورُے خاندان چھُ گژھان تِتر تہٕ بِتر چھُ گژھان۔ وجہ کیٛاہ چھُ آسان؟ بُنیٲدی طور چھِنہٕ یِمن آسان رشتہٕ پتہ، یِمن چھِ رشتہٕ آسان پتہ صرف کھیوٚن چیوٚن، پلو پۄشاک، رسم تہٕ رٮ۪واج۔ یہِ چھُنہٕ رشتہٕ۔ رشتہٕ چھُ درٛامُت رۄب سٕنٛدِ صفتہٕ منٛز۔ رۄبس چھِ بٔڑۍ زٕ صفت، الرحمن الرحیم۔ یہِ چھِ صیغہ مبالغہ۔ رحمان منٛز چھُ درٛامُت رحم۔ رحمان منٛز کیٛاہ چھُ درٛامُت؟ یِہوٚے گوٚو رشتہٕ۔ ییٚلہِ رۄبن کائنات بنٲو، یکدم لٲج رشتہٕ دٲری اللہ تعالیٰ ہس سۭتۍ گفتگو کرُن۔ رشتہٕ دٲری چھِ کتھٕ کرِمٕژ۔ اللہ تعالیٰ ہن چھُ ووٚنمُت، رشتہٕ دٲری خۄش چھکھٕ؟ یتھ پٮ۪ٹھ چھکھٕ خۄش؟ رشتہٕ دٲری ووٚن کتھ حض پٮ۪ٹھ؟ دوٚپنس، یتھ پٮ۪ٹھ چھکھٕ رٲضۍ؟ عما ترضین، یتھ پٮ۪ٹھ چھکھٕ رٲضۍ؟ کتھ پٮ۪ٹھ؟ یُتھ ژےٚ جُڑی، سُہ جُڑن بہٕ پننِس رحمتس منٛز۔ یُتھ ژےٚ ژٹی، تٔمِس ژٹہِ پننہِ رحمت نِش ذاتِ پاکہِ حضرت اللہ۔ رۄب فرماوان، رشتہٕ کوٚروٕ، قولوا قولا، یہِ قولُک قرار کوٚروٕ، یہِ کٔرۍزیو برابر۔ بہٕ چھسن کوٗر بناوان، کوٗرٕے بنٲوزن۔ بہٕ چھسن لڑکہٕ بناوان، لڑکے بنٲوزن۔ یُتھ نہٕ صُبحن آسہِ، اللہ بچٲیِن، بدل زبان۔ یہِ قولِ سدید کر چھُ؟ ترٛےٚ صفت گژھن اتھ منٛز آسٕنۍ۔ ترٛےٚ صفت۔ بات سیدھی ہونی چاہیے، بات سچی ہونی چاہیے، بات پکی ہونی چاہیے۔ ییٚلہِ ترٛےٚ اوصاف آسن، تیٚلہِ بنہِ یہِ قولِ۔ بات سیدھی ہونی چاہیے، سیوٚد کتھ، سٹریٹ فارورڈ۔ نمبر 1، بات سچی ہونی چاہیے، پوٚز۔ سیوٚد۔ اتھ اندر گژھِ نہٕ دغل دُستی آسٕنۍ۔ ترٛیٚیِم، بات پکی ہونی چاہیے، یتھ أسۍ ونان چھِ پتھر کی لکیر۔ کانٹ میں کم حالات یِن امہِ پتہٕ، نیور پنُن یہِ قول و قرار گژھِ نہٕ بدلاوُن۔ اگر یتھ تہٕ یتھ لوٚگ واٹھ، أتھۍ چھِ ونان قولِ سدید۔ اگر ییٚتھس اوس بدل تہٕ ییٚتھس اوس بدل، اتھ چھِ ونان نفاق۔ کیٛاہ چھِس ونان؟ رۄب فرماوان، أمِس آسہِ نہٕ زیٚیہِ تہٕ دِلس واٹھ، مگر ییٚلہِ دِلس تہٕ زیٚیہِ آسہِ واٹھ، یہِ بنہِ قولِ سدید۔ انعام کیٛاہ دِیَکھ؟ یصلح لکم اعمالکم۔ کٲشُر ترجمہٕ کیٛاہ گوٚو اتھ؟ اعمالن کرو اصلاح۔ کٲشُر ترجمہٕ کیٛاہ کرو اتھ؟ کٲشُر ترجمہٕ گوٚو، ہلٮ۪ن قدمن تہِ کری سیٚزر پروردگار۔ ہلۍ قدم تہِ سیٚزرایی ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ گٔے اکھ بشارت۔ ویغفر لکم ذنوبکم۔ بتقاضے بشر ہیٚکہِ غلط تہِ گٔژھِتھ، سہو تہِ گٔژھِتھ، خٲمی تہِ گٔژھِتھ، تتھ کری درگزر ذاتِ پاکہِ حضرتِ۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ اللہ تعالیٰ ہس، اطاعت کرِ رسول اللہ صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ منٛگو أسۍ تہِ رۄبس، پروردگارا، یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، یِمن کر محبت عطا۔ یتھ مجلس منٛز یس یہِ حاجت تس تہِ روا۔ پروردگارا، یتھ محلس منٛز، یتھ علاقس منٛز یِم سٲنۍ اسلاف گُزریمٕتۍ، تِمن سارنٕے ہٕنٛز قبر کر پرنور، لحد کرُکھ پرنور۔ حالٕے یۄس پننِس محترمس بچی گُزرے، تِمن سان، تۄہہِ سان، یِم سٲنۍ احباب و اقارب گُزریمٕتۍ، تُہنٛدۍ احباب و اقارب گُزریمٕتۍ، تِمن سارنٕے ہٕنٛز قبر کٔرِن پرنور۔ یِمن دۄشوٕنی خاندانن منٛز یِم وُنیُک تامتھ گُزریمٕتۍ، یِہنٛدۍ زِٹھۍ، تِمن کٔرِن مغفرت۔ یِم بے اولاد، تِمن کٔرِن اولاد صالح عطا۔ پروردگارا، یِم قرض دار، تِہنٛدِس قرضس کرنکھ ووٚتھ۔ پروردگارا، یِم گوٚبٕرۍ چھِ پٔرِتھ لیکھِتھ بے روزگار، یِمن کر رُت روزگار عطا۔ پروردگارا، نڑِ مزوٗرن کر یٲری، تاجر پیشن کر یٲری۔ پروردگارا، عیال بارن کر یٲری۔ پروردگارا، مےٚ تہٕ حاضریٖنن کر پننے ڈیرٕ سیٖری۔ پروردگارا، پانس بغٲر مہ تھاو کٲنٛسہِ ہُنٛد محتاج۔ یِم کورِ مٲنٛدِ اتھٕ ہٮ۪تھ پیارن، نیک جوڑٕ کرُکھ عطا۔ یِم یتھ ؤریس اندر، یتھ رٮ۪تس اندر، یتھ ہفتس اندر آیہِ اتھ عظیٖم رشتس اندر جوڑنہٕ، کرُکھ ڈٮ۪کہٕ پورٮ۪ر عطا۔ یِمن ییٚمہِ پتہٕ سانٮ۪ن کورٮ۪ن نکاح، تِمن سارنٕے کر ڈٮ۪کہٕ پورٮ۪ر عطا۔ یِمن گوٚبرن کر ڈٮ۪کہٕ پورٮ۪ر عطا۔ یِمن گوٚبرن ہٕنٛدۍ مسلہٕ تہِ کر حل، کورٮ۪ن ہٕنٛدۍ مسلہٕ تہِ کر حل، زِٹھٮ۪ن ہٕنٛدۍ مسلہٕ تہِ کر حل، کٲنٛژھن ہٕنٛدۍ مسلہٕ تہِ کر حل۔ ونن وٲلِس تہِ چھِ پنٕنۍ مسائل، بوزن والٮ۪ن تہِ چھِ پنٕنۍ مسائل۔ اے زانن والہِ رۄبہ، یتھ مسجد منٛز چھِ اسہِ واریاہ دعا کٔرمٕتۍ، تِم چھِ قبوٗل گٔمٕتۍ۔ آز چھِ أسۍ بیٚیہِ یتھ مسجد منٛز، یتھ بُنیاد چھِ آمٕژ ترٛاونہٕ توحیٖد و سُنتس پٮ۪ٹھ، ییٚمیُک نظام چھُ توحیٖد و سُنتس پٮ۪ٹھ، ییٚتہِ پرن وٲلۍ تہٕ ییٚتہِ بوزن وٲلۍ چھِ الحمدللہ چانہِ دربارٕ سٮ۪ٹھاہ پُر وۄمید آسان۔ آز چھِ أسۍ چانہِ دربارٕ پُر وۄمید۔ اسہِ سارنٕے چھِ پنٕنۍ پنٕنۍ مسٲیِل، ژٕے چھُکھ زانن وول۔ چٲنۍ أنٛدرٕے اگر ژےٚ بغٲر کٲنٛسہِ نِش چھِ پنُن اوٚش ہاران، نہ چھِ پنٕنۍ اتھٕ پھٔہلاوان، نہ چھِ پنُن دامن پھٔہلاوان، چھُنہٕ ایمان تہٕ توحیٖد اجازت دِوان۔ پنٕنۍ مسلہٕ کرو ژےٚ بغٲر کٲنٛسہِ نِش پیش۔ أسۍ چھِ سٲری پنٕنۍ مسلہٕ چانہِ دربار کران پیش۔ دب چھُ لوٚگمُت، غلط چھُ گوٚمُت، عیب چھِ واریاہ، واریاہ زیادٕ نافرمٲنی چھِ گٔمٕژ، مگر ژےٚ چھُتھ 100 قتل کرن وٲلِس تہِ توبہٕ کوٚرمُت قبوٗل۔ اَسہِ یہِ گۄناہ گار تہِ چھِ از اتھٕ دٲرِتھ چانہِ دربار۔ از کٔرزِ سانٮ۪ن کبیٖرہ گۄناہن تہِ مغفرت، صغیٖرہ گۄناہن تہِ مغفرت۔ أسۍ چھِ نایہِ منٛز کچکول لبان، سٲنۍ ناو چھے وِران، مگر ژٕے چھُکھ بٹھِ لاگن وول۔ از کورِ مالٮ۪ن، گوٚبرٕ مالٮ۪ن، ونن والٮ۪ن تہٕ بوزن والٮ۪ن ہٕنٛز ناو لاگ بٹھِ۔ از کر سانٮ۪ن گرن ہٕنٛز حال سکوٗن چہِ زندگی منٛز تبدیٖل، امنہٕ چہِ زندگی اندر تبدیٖل۔ یِم بیمار چھِ، کرُکھ از أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ یِم نرِ مٔزوٗر چھِ، تِمن کر پنٕنۍ یٲری۔ یِم تٲجِر پیش چھِ، تِمن کر پنٕنۍ یٲری۔ یِم مُلٲزِم پیش چھِ، تِمن کر پنٕنۍ یٲری۔ یِم زمیٖندار چھِ، تِمن کر پنٕنۍ یٲری۔ یِم نان گار چھِ، تِمن کر پنٕنۍ یٲری۔ مےٚ تہٕ حاضریٖنن کر پنٕنۍ یٲری۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ بچی ہٕنٛدِ طرفہٕ یِم اسہِ ولی محترم چھِ پانے بذاتہ غلام رسول الہی صٲب ولد عبدالرزاق الہی صٲب، ساکنِ باغوان پورہ نوٗر باغ۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ چھِ أسۍ گُل افشاں رسول سُنٛد نفس عرفان گُلزار سٕنٛدِس نفسس اندر بعوض مہر بصورتِ زیورات 7 لچھ رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، محترم مشتاق صٲب تہٕ محترم علی محمد الہی صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ لڑکہٕ سٕنٛدِ طرفہٕ یِم وکیٖل محترم چھِ محمد ایوب شیخ صٲب ولد عبدالعزیز شیخ صٲب، ساکنِ شُنٛگلی پورہ۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدن ہٕنٛز شہادت سۭتۍ تہٕ باقٕے مُسلمانن ہٕنٛز حٲضری اندر چھِ أسۍ عرفان گُلزار صٲبُن نفس گُل افشاں رسول سٕنٛدِس نفسس اندر بعوض مہرِ مذکورہ بخشان۔ تُہۍ چھِوا گُل افشاں رسول سُنٛد نفس عرفان گُلزار سٕنٛدِ نفسہٕ خٲطرٕ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، منظوٗر احمد زرگر صٲب تہٕ سمیٖر احمد میٖر صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعہم بإحسان الی یوم الدین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔